تیٚلہِ راتھ سٲرٕے کٔشیٖر ویجبیارِ کِس تٔمِس لڑکس مبارک بٲدی دیٖہن نہٕ کینٛہہ، ییٚمۍ زارس پٮ۪ٹھ 2 کرور رۄپیہِ زیٖنۍ۔ سٲرٕے کٔشیٖر چھِ از مبارک بٲدی دِوان، سورُے میڈیا گوٚو توٗرۍ، سورُے میڈیا گوٚو توٗرۍ۔ کٲنٛسہِ دیٖندارس چھُنہٕ میڈیا کوریج دِوان کینٛہہ، دِوان چھُ سا؟ از دۄہس کوٚر سٮ۪ٹھاہ گردش سوشل میڈیاہن پٮ۪ٹھ تٔمۍ کلپہِ، تۄہہِ تہِ آسہِ وٕچھمٕژ۔ بچی چھُ خاندر ماجہِ، یِہوٚے چھُ تُمبکھ نٲر وایان، یِہوٚے چھُ ونوُن ونان تہٕ ونوُن ونان ونان چھُ روح گژھان قبض، گٮ۪وُن ونان ونان چھُ روح گژھان قبض۔ تۄہہِ وٕچھوا؟ گٮ۪وُن ونان ونان۔ ونوُن ونان ونان چھُ روح قبض یِوان کرنہٕ۔ کاش ژےٚ تہٕ مےٚ آسہِ ہے پنُن دیٖن ٹوٹھ، پنُن ایٖمان ٹوٹھ۔ کاش ژےٚ تہٕ مےٚ آسہِ ہے پنُن اسلام ٹوٹھ۔ کاش ژےٚ تہٕ مےٚ آسہِ ہے تعلیٖم و تربیت۔ کاش أمِس ماجہِ، بیٚیِس ماجہِ، مےٚ تۄہہِ سارنٕے درود پران پران دُنیا اندر آسہِ ہے رۄخصتی۔ درود پران پران آسہِ چون تہٕ میون روح یِوان قبض کرنہٕ۔ کیٛاہ دِ فرماوان محمد رسول اللہ صلی اللہ علیہ وسلم؟ کیٛاہ فرماوان؟ من صلى علي واحدة، یُس میون اُمتی اکہِ لٹہِ چھُ درود پران بر ذات مقدس مطہر محمد رسول اللہ صلی اللہ علیہ وسلم۔ گوٚبرۍ میٲنۍ، تھٲیزیو یاد۔ سنن نسائی، کتاب السہو، انس بن مالک رضی اللہ تعالیٰ عنہ کرن روایت، فرماوان، فرمو محمد رسول اللہ صلی اللہ علیہ وسلم۔ گوٚبرو، شوال چھُ چلان۔ مےٚ کیٛازِ کٔرۍ یِم الفاظ تۄہہِ برونٛہہ کنہِ پیش؟ أسۍ سٲری چھِ بعض اوقاتن اندر پننِس یتھ دعوتس سۭتۍ، پننِس یتھ جماعتس سۭتۍ، پننِس یتھ مشنس سۭتۍ رمضان نیرنہٕ پتہٕ بے وفٲیی ہُنٛد کردار کران پیش، کمزوری ہُنٛد کردار کران پیش۔ سٲنۍ عبادت تہٕ سون دعویٰ چھُ سیزنلی تہٕ موسمی آسان۔ امہِ پتہٕ چھِ أسۍ انتہٲئی زیادٕ سستی تہٕ کٲہلی ہٕنٛدۍ شکار گژھان۔ نتیجہٕ چھُ نیران، یِم اسہِ اہداف پنٕنۍ چھِ آسان، ٹارگیٹس پنٕنۍ چھِ آسان، تِم چھِنہٕ اچیو ہٮ۪کان أسۍ کٔرِتھ کینٛہہ۔ تتھ چھُ وجہ کہِ سانہِ کامہِ منٛز چھنہٕ کنٹینیوٹی آسان کینٛہہ، تسلسل آسان کینٛہہ۔ سانہِ کامہِ منٛز چھنہٕ استقامت آسان کینٛہہ۔ أسۍ گژھو نہٕ، اللہ بچٲیِن، ماہِ رمضان گُزرنہٕ پتہٕ پنُن پان کرٕنۍ تیوٗت ایٖمٲنی طور کمزور پیش کہِ پتہٕ آسہِ اسہِ، اللہ بچٲیِن، مسجدِ ہُنٛد دروازٕ تہِ مشرف گژھان، مسجدِ ہٕنٛز خدمت تہِ مشرف گژھان، فرائض تہٕ سنن تہِ مشرف گژھان۔ اسہِ کیٛاہ پزِ کرُن؟ من صلى علي صلاة واحدة، فرماوان، یُس اُمتی مےٚ پٮ۪ٹھ چھُ اکہِ لٹہِ درود سوزان پننہِ زبٲنۍ، انعام کیٛاہ چھُس؟ گوٚبرۍ تھاوان یاد، صلى الله عشر صلوات۔ گۄڈٕنیُک انعام۔ کاش أمِس ماجہِ تہِ آسہِ ہے تعلیٖم و تربیت، کاش چٲنِس تہٕ میٲنِس گرس تہِ آسہِ ہے تعلیٖم و تربیت، کاش میانہِ بستی تہِ آسہِ ہے تعلیٖم و تربیت۔ تیٚلہِ اسہِ یِتھۍ موت پیٚیہِ ہن نہٕ وٕچھِنۍ کینٛہہ، تیٚلہِ راتھ سٲرٕے کٔشیٖر ویجبیارِ کِس تٔمِس لڑکس مبارک بٲدی دیٖہن نہٕ کینٛہہ، ییٚمۍ زارس پٮ۪ٹھ 2 کرور رۄپیہِ زیٖنۍ۔ سٲرٕے کٔشیٖر چھِ از مبارک بٲدی دِوان، سورُے میڈیا گوٚو توٗرۍ، سورُے میڈیا گوٚو توٗرۍ۔ کٲنٛسہِ دیٖندارس چھُنہٕ میڈیا کوریج دِوان کینٛہہ، دِوان چھُ سا؟ گٮ۪وَن والٮ۪ن کوریج، زار گِنٛدَن والٮ۪ن۔ کاش اسہِ دینی تربیت آسہِ ہے۔ وٕچھِو انعام کیٛاہ چھُ گوٚبُر میون، ییٚلہِ ژےٚ تہٕ مےٚ دیٖن پوشہِ، ییٚلہِ ژےٚ تہٕ مےٚ نٮ۪ماز پوشہِ، ییٚلہِ ژےٚ تہٕ مےٚ تقویٰ پوشہِ، ییٚلہِ ژےٚ تہٕ مےٚ ذِکِر پوشہِ، ییٚلہِ ژےٚ تہٕ مےٚ درود پوشہِ۔ فرماوُن گۄڈٕنیُک انعام، یُس اکہِ لٹہِ درود پرِ بر ذات مقدس مطہر محمد رسول اللہ، صلی اللہ علیہ عشر صلوات، 10 رحمتہٕ چھُس نازل کران ذات ذوالجلال حضرت اللہ۔ کٔژ رحمژٕ؟ گوٚو اکھ انعام۔ دوٚیِم تہِ بوٗزِو، وحطت عنہ عشر خطیئات۔ 10 خطا چھُس معاف کران اکہِ لٹہِ درود پرنہٕ سۭتۍ ذات ذوالجلال حضرت اللہ۔ کٔژ انعام گٔے؟ زٕ۔ ترٛیٚیِم تہِ بوٗزِو، ورفعت لہ عشر درجات۔ 10 درجات چھُس اکہِ لٹہِ درود پرنہٕ سۭتۍ بلند کران ذات ذوالجلال حضرت اللہ۔